حکیم سخن بر زبان آفری. علم گو علم لدنی سلم شکام بدلی بسر. یس اللہ تعالی علم لدن عطا کہ سو انسان چھو افضل بنا تم سج کتھ چھو وزن آسان تم سز کات چھو آسان کون فائو کون یہ وائنی تی بائنی تی کیاز رفتار گفتار اتجائی چھنائی بو کیا وانے تی گو ظہور تی یمن لکن یہ آسان چھے یمن چھونا صاحب سلوک از چھے مجلسی منز یو صاحب سلوک مسویت مالو گفتگو سب دیا یم چھن پانس مطلق کان دعویٰ کرا تی کیازی نیستی تی نیزمی چھو صوفی سند آخری منزل مگر أمس چھ اللہ تعالیٰ واریا وصف دیتمت یہ چھ وجہ یم چھن کنس دعوت دیوان پانس نش گنس مگر کشیری ہندو گامو گٹو تو ولنگ علاقو پیٹھ چھ رج آسان یمن جائے زی یمو چھ پن جائے گدی نشین کرمت تر نفر یہ مختلف دہن تہ آسان یہ فقیر چھ بیئی کان یم چھ عبدال سلام میر صاحب فرستبل پامپر روزان تو یمو چھ لوکن ہند خدمت خاطر حاجت روئی باپت پن ملکیتی ثور کنال زمین آیت تھومت یت مز یمو اخ مجلسو خاطر ہیر بن زحال بی باقی لوازمات یم آسان یت نس راہ خود تریش ژھانڈن ول اللہ تعالیٰ تم سراب کران اس چیز مجلس مز آمت یہ امید تھت اللہ تعالیٰ کر سان مشکلات تحال بہرحال بہم تہ درمیان زیادہ بہ کر فقیر عبد السلام صبس یہ گزارش تھی فرمائیو گڑ تہ کت پا سپود امیک لوہ کھوئے مول موج کیا اس کران بسان اس وی یتھ تھی زمیندار بڑھ اس یہ درنگ بدائے یہ پران مکان وکان تی بالکل ٹھیک پہ بنو اور کن تو مکان تو نل مل ہوں یہ زمین پہ تمام علاقوں دب کرو اس بیس جائے منتخب تمو نل بھون تھی پامپر کی دب گھس نسا ترا کی یہ بنائیں سا پنس مجھ پہ مے یتھ روٹمت پن اولادن باقی مے سور تقسیم مے ووت آج ٹھ وری یہ ثمت مے کور حج تو تمہ پہ ثن مے سور دتم بوگری اتھ سی ڈی پھل پھل یہ نبیس کت مگر اخ چیز اس مے عرض اس تہ اللہ تعالیٰ وات راہ حقس کن اخ کیا سپود بوز بہت گڑ ڈائی ور سی موج گزر بہت کھولس پہ ماتامال کٹھن ورین مے نہ خبر مگر دہی وری پہ گو مے اثر پانس یہ شبان من سٹھا سٹھا گوس اتھار سات میان پاخر گرا بقت کھت آس دنیاس یہ ازل یہ ازل ام پہ گئی کم ژدہمس ورس من دہی پہ ژدہمس ورس تان بہت گیرس شبان ودات ات من آئی بزرگ جورا شابان خوابس من دب گگ ٹھیک ودات شخص جورا یمو دب گگ ٹھیک وہ وچ ویس اتھ واتن ٹھوڑ مدینہ پاکس ات درو شخص آف مے اخ تصویر ہے دے بچہ گھو یم سی نش یہ اس مے یہ فقیر خدا اس تو مے امسا موج یہ مے ماتامال تھی اتھ یہ مے زانا تو اس تہ زان مگر اتن یہ یمو مے یہ دت ہائت مے دب اما یہ نہ پیر تو یہ کیا دلیل بہت ٹھوٹ ونان ات مز گوس بہت صبح ہشار تو ات آو نا تصدیق مے کھین بی دود بی ودان تو ام شخص حس آئے بہت برو بتانا بتانا یتنا
یہند حرف حق رٹن پتہ شتوہ ولی گزر تھی روت کت وتان بستر ثن تراہان آرام اصلات سوری تس کمیو آرام آسی مترش کن شراب مل تو تیسوا نماز پاران کھانا چیز پاران یہ اس کیا کن چل کش یہ تھی یہ
باقی نسا کیا اگر میں نش کامی تینیو مگر اوتن چھو یچ پان تے نہ کرا بل چھو من بڈی مش ٹینشن ہے مگر اخشے ای کرنا ہے محنت تے تر بچے تے تو سو وقت محنت تو رس نسا ہے نہیں کی صحیح پتہ اس گئی کامت اد اللہ تعالی سن اخسن تے یا سا اش اوز بیا پیر بوئے تو سہل درا ان بوٹھے تم اس تو تم تاس اس منا کینم بس سہل زو اس ناز دیکھے تے تی تاس منا نی اسا خر بو تا کی ہز تا اخر تے نی اسا کوروس بہ تائم تے یو تائم پر پات اوس می اس کم اس کم ہز اس یا اسا ایم پاتے کھاجے شات پات اوس کم اس کم دہن وری ہنز می اچھا حیات تے رابر تے رابر تے کر اخ چیز رو دے سکت کرنے تہہ کورونا یہ یوت پیر یم سات تم زہی صورت اندر درائے تم پتہ ما پیو بیس گل بالکل بالکل ٹھیک اچھا یس یہ اشکن وتھا چھ اگو عبادات ریاضات دائم کیا چھ ذکر کیا چھ تہہ پیوا ذکر کیا کرن تت پٹھ ما پیو کا چیزا کرن یس بڑ خوف اس نہ بالکل اچھا بالکل یہ ہا چھ سیل یہ نہ سرات المس یہ چھ سیز وات اتھ نہ چھ نہ خاطرے تہ نہ کی کیا یہ چھ جنای محمد اس عربی او تھومو چھ تی سہولت وات مگر امس گش وے واسطہ صحیح نہ چھ دت راز دانی ابک چھار پیو اجم مگر بیا کتا چھ یم سات یم جوانی مس روت کو دسو نیرا کنے نہ کل سات اسی پن اہلیہ یا ولد یا کان خوشار گمت تی مادو تا ایمیس کس وات سکتا چی وان چی وات کتی نیارا نا از ایت پاچا وون ایمو گرنیتا برنیت برنیت گو ایبتی دا پات یلی یا سا ساپین محرم این فقیر اس گئی محر یا کم از کم وصو سادا ہے وی ہے سوان سادا ہے وی پات ناز بولوک نا ٹھیک ٹھیک وصو پاس سادا ہے سادا ہن اردان دون وہن دون از دسان ایم سی سی اچ نا شاب ویس لگا ایم پت گئی کم مگر صبح نو سو واتا صبح بھی زیرا صبح نو سو واتا کیا جا شاہ سو زمین اس پانا سات کر یو کام ایمان پیٹھ ہے نم بلائی حد لاکھے کے بلائی مول گایا ہے وہ ساد پانے سوزنے سوز گوانی کے اندر زبردر زمین پاترہ دیر سو بھر جو تو ایک کریوں گا آرام پاتھو میں تنی زائن رہ ساتا ہے بدو سکر کھوں تو ایک پاک شیری حد نماز مکمل تنی سان اچھا یہ پرہیز ما اس کن بالکل گاڈ ما بالکل سلسلہ کیا ہچنو تم سلسلہ کس اس قدری بڑ منت قدری اچھا اخ عرض بی تم ورس شاعر کی تو دوست نہ ہے اچھا اوسے ہن اچھا کم بولا تھا باندھ کے نہیں تھا تا کہ اپ کے تائی ہے ہاتھ بہت ہے تا تو تو کیا بہان کو شاعری کرنا اچھا جی نو یا سا نو دوستو کیا ہوتا ہے مو ہنس کر ایسے بچس بوائے کو رہا یہ میں جب ڈاکٹر صاحب نے مو ہنس کر اچھا تم چوتے پانی اچھا نا پانی یہ مو اس کیا کرنے ٹھیک ہم تو ہتا اچھے تھا تو مقصد ایمان حال بہت ہوئی نا یہ شعار تو ہے ونو گوڑ نچلائی تھی تو ہے کیا باس ہو ات کیا دلیل گئی یا تا محض گوئی اترا گوڑ نا یلی ایمان ہون تو میں حضر روزنا آئیتا نا یہ نوہنجی باز نا سمجھا تھی بس بچو تی اس خیالات آو میں آئیتی یہ آخ پر گوڑ نتر کن من کر بار پیر شم دس گیر لاف خینی جائی جائی سا چم تا بینی سیرت زان چم کرینی یا سا جائی جائی سا یہ حض کھوتا ایسا گلاو ہم دینے ہے اچھا ایم پا تو میں بولنے ہے یہ کا پوائر ہوا کیا ان پاڑ ہوا بھائی مچ پورم ہوتا ہے کہ میں حض بولنے پا دیا اشل سارے جوائے یہ گسا ہے ساتھ ہیں یہ گسا ہے بائی دے یہ حض اس کھسا ہے کہ مصرے سوال بیس سال سے بولتا ہے اس کھسا ہے یہ ایسا کدیا بولت چھو بینے میں تیو کم اس کم از اسا سار سوال ہے چھپیا مجھ سے کتائی بھی انتیاک ہم نے بیاکشن سا کرنا ہے اچھا بیاکھ عرضا اس میں یم ساتھ تھی گھر بیٹھو باضبط تو تہہ کتہ مرید کپور کپور جانشین کی اہن جانشین حالس اس غلام احمد بھائی پوری تو نظیر احمد نشہ ٹھیک عبدل غنی ویات بی کیا تمو زن پانی تو مگر تم حالس ونہ
نام نیت کرنے ہارو نووی تری حظ یمن دیت حظ اسی آسا آدم یم چھ تری نفر حظ اہن حظ پتہ چھ بی تی کینسا تمو کتاب پانے کاری مز اکثر درویش یا دوستان خدا چھ ونان دمن وین سا چھ یوان اکثر روک پنو حاج تو موقع مگر یہ چھ بڑ خوشی ہنس کا تہ نش تم تی یوان واریا یم رائے خدا چھ سانڈان نہ بالکل اس نش اس نش آئی زیادہ یمے وین تھو اس یتن یہ وین چھ یوان یہ سا پبلک نم کوئر چھ تسن وزان کھوزن چھ آسان تکلیف چھ آسان کیا چھ آسان یہ چھ اس تھومت پی حظ یہ سا توفیق خدا اس موجود تھومت اگر تو اس حاجت روی بات یہ تھو اس یتن سب بس سوری یہ اگر تو اس خوار وای کی سوت پان سی ہے بالکل بالکل صحیح یہ حاج تھومت اس من یہ سا یتن یاد اچھا ان کو سیدی یا کتا بی کان زنان مہنوا ما امی رائے خدا کرتا تھا بالکل نہ سٹھا ہے اچھا اس نہ چھ بوان یا گارس نہ شاب دمو اس کرو گڑ تائی تہ تابلی تم کوئی تے کیا چھو اصلی راز کیا تم چن چھ شوق بڑا اس تے کرتا ہا تے ات ہی ائی مز اس تھا سپور یا گارس ہب چھ یا ڈاکٹر چھ یا بچس اس اس گارس من نہ تھا ون اس کھل مگر دپان چھ یت کر جے ویس سی پر جن کھن جا ہا صحیح صحیح وریان تے چھ تھل من وشو تو ایم ساتا اس بندار اسی یہ تو کوتا پبلک ہے اس اس گئی یوس کم از کم نمک ترا کوئر نہیں ہوتا ہے اس سے لے پتا ہے کوئی صحیح مگر نہ ایم بغیر ایم بغیر چھ اس مانا نہیں دبا چھس کو یا پاتھی دمن کوئی خاندار یا سی گو سی دمن خاندار نے پاکسا چکر سا صحیح صحیح کر سا بابا سی بس ایم بغیر نہ سچ اندا کی ہے ٹھٹ چا اشکند سنج درن گئے رچ رچ مچ ماس کیونی تو اس ایچا پوز یوتا سکت چھائی نہا یہ شو بالا بشت بابا نے اخشی زر یہ شو نیام سا وان چھنا آخ من سا یہ شو نی آخ ترائی تھی ہر اصل یہ شو مقصد ہے میں دنیا چھ دنیا ہاتھ میں پاپون چھائی اس مشکل دا اوہ ترائی تھی گئی دارن نہ تے چھو من ما تا من الاشق فقط ما تا شهيدا يا اشكي رسول يمز گو سيز نازيم ام بوزن ماجنون بنين ماجنون گستال بنن اد تا گيمز لايال بوزن لال كار شمانا صحيح صحيح ماجنون بنون شد اشوار هزم كيسن كاي زمان او وسوس فقير دفن هي يشو بو كيز نام ناس وقت بوز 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 يشو حضري دالم دارن تي دمو اگر حقن هنر گرزم تلمات مندر راش سخت مشکل حظ ونکن ات سو دما اگر یس ونکس یت باقی مز باقی ات راہی نے بیج واچ گن سو چھ پھکر تھا بالکل صحیح بعد من چا افشین سٹھا چھ ات مز یچ پانی وجود حظ اگ زمین یچ پرور دگای رحمان سو ای نی پانی پانی کیا کیا بالکل صحیح ات من چھ اصول اسی کیا جای حضرت رسول اکرم صلی اللہ علیہ وسلم اگ جہلت گالن خاطر اگ بغز گالن یہ یت پڑے کہ زمین اس مت کاش یہ وان شنو وان کہ یہ ہا چمس نفتش کہ یم نفتش کہ یہ گسن می سائد ہے سامنے ان وچ جہ ہے کہ اکبر فقیر ہوا کس پٹ کر ان نفس سے جا نہ چھ مارن ان سال چھ کلم وان یہ چھ مسلمان اس بناو ادا چھوڑ نہ ان سے یہ نہ صحیح یہ بانی پد نہ سن اس ہز دے نہ سن اس بغز نہ اس کی نہ تمام حظ گژھن اس منسوخ تہ گۄڈنیک کلمس من چھ اللہ سوی أس چھ ون اللہ کریو کر یس فانی چیز ہا یہ فانی اس تہ تراو ژ یہ کیا سا بکا رات أمس یہ گۄڈنیک تہ دیما زان چھ یہ چھ یہ چھ من تہ لاس سن یہ نی ان دہ تہ ژ فانی ادی ان بکا ہا کہ نہ تھا چھ مشکلات ونکن رات نہ چھ پران سری ہز کلمہ کلمہ تہ چھ یہ ہائی کیا تقدیر تھی شو ہے بان تھی شو ہے مگر فقیر چھنس تا ات بدلاوا وارتا ہوئی ہے صحیح صحیح نا تی یہ شو ہو تی شو یہ فقیر سے بدلا تر سا گوبری یہ سپورٹ کرتے کیا چاہ با پھائی بھی سو وچھا کیاں بھوٹ کھائی کیا سو وچھا دیت بھی دیت کیا چشمو سوزے اللہ تعالیٰ گوا یہ سی چشمو سویت وچھا
سُہ روزان پانے پنٛنِس گوا بالکل صحیح پنٕنۍ شاہ چھی زٕ من عرف نفسہ فقط یِم شاہ چھی ژےٚ یِم چھی ژےٚ نفر دپان چھی علمدار نفس دِتھ نے تورے میٖنِتھ گژھکھے ژیٖنِتھ یِم کر فوت دم دُہکس لال وۄتھکھ زیٖنِتھ نتہٕ چھُے کُن نفسٕنٛز اگر اکھ شاہ تہنٛدِ یادٕ روٚس گوس تیٚلہِ چھُس قۄران دپان حضرت موسیٰ علیہ السلام پیغمبرس کوٚرُن قتل ژٕ کٔرٕتھ کوٗشِش یِم شاہ کرٕنۍ قوبوٗل پَتہٕ چھُس مرنہٕ وِزِ دَپان بابا پَر یاد چھُ یا اللہ نہ حظ یہِ گژھِ اِنتِہا اِفتِتا بَچَس زان گژھٕنۍ لۄکٹِس بَچَس تیٚلہِ ٲسۍ کران زان اللہ اللہ خۄجمہٕ یہِ اوس کٔمۍ تہِ ہسا اوس بَچَس گوٚژھ الوَد مےٚ ووٚنمُت ہسا چھِ یہِ ہسا فقیٖرَن فقیٖر سُنٛد چھُم فرمان اللہ تُہوٗ ہوٗ چھُس للوان اکھ لَچھ ژوٚوُہ ساس کھسان تہٕ وَسان فقیٖر سُنٛد چھُم یِہوے فرمان اَمے موٗجوٗب چھِ زان کَرٕنۍ اَمے موٗجوٗب چھِ تہٕ عیٖزو خٲطرٕ چھَنہٕ میٚژِ خٲطرٕ چھَنہٕ تَمام خٲطرٕ پَنٕنِس وجوٗدَس چھُس اَمہِ سۭتۍ وۄستاد ژھانٛڈُن اَما مےٚ چھُ اللہ تعالیٰ ہَن وُچھُن نوٗر اَکھ اَمہِ نوٗرٕ سۭتۍ گژھٕ بہٕ بیٛاکھ نوٗر وُچھُن یُس جِناب محمد عربی سُنٛد کیٛازِ دَپٮ۪س یِمو چٔشمَن پۄکھچھُے مےٚ نوٗر کیٛاہ کٔرِتھ یِمو سۭتۍ ژےٚ کار کیٛاہ کٔرِتھ دُنیاہَس منٛز کِتھ پٲٹھۍ کوٗتاہ تَماہ روٚٹُتھ ژےٚ کوٗتاہ کوٚرُتھ ژےٚ ژےٚ اوسُے نہٕ یہِ کَرُن ریٖزُکُک مٲلِک اوسَے بہٕ کیٛازِ لَستہٕ بِرٲبِکُم اَسہِ چھُ دیُتمُت یَکرار کولو بَلا کالو بَلا کیٛازِ وَنہَن اَکرَم مِن حبلِل ؤریٖد بہٕ چھے دۄیو شہرَزو کھۄتہٕ خسما وجوٗہوٗ بہٕ چھے برٛونٛٹھ کَنہِ ژےٚ کیٛازِ یِم پَردٕ زال بیٚگنارٕکۍ پَردٕ ژَٹھ حسدُک پَردٕ ترٛاو زِد ترٛاو اَداوات ترٛاو دٔیِم گال مَنہِ تیٚلہِ چھُے ژۄپور تیٚلہِ چھُس ہر مۄکھٕے پَنٕنُے مشوک یِوان بِلکُل صحیح تیٚلہِ نہ حظ چھُس نہٕ وۄپَر کانٛہہ بہرحال یِمہٕ کَتھٕ بوٗزِتھ یِہنٛدِ دَہانہِ مُبارکہٕ یی چھُ اَصٕل صوٗفیٖزم بٔلکہِ صوٗفیُک یُس اَصلی لُبہِ لُباب چھُ یِم چھِ یِمَے چیٖز موہ لالٕچ حسد بغض کیٖنہٕ دٔے نفرت ترٛیش یِم چیٖز ییٚلہِ ختم گژھن ییٚلہِ پَنُن آنہٕ صاف سَپدِ اِنسان چھُ تیٚلہِ کُنہِ تہِ مٔنٛزِلَس واتان مےٚ ووٚن تَس اَکھ چیٖز بیٚیہِ اَکثر چھِ وَنان یِم صوٗفی آسان چھِ یِم ہَسا چھِ چَرٕس چٮ۪وان اَتہِ چھِ باقٕے یِم چھِنہٕ نٮ۪ماز پَران تُہُنٛد کیٛاہ چھُ اَتھ مُتعلِق راے نہ حظ اَسہِ چھُ فقیٖرَن دیُتمُت یہِ اَسہِ چھُنہٕ تھوٚد ژوٚٹمُت یہِ کیٛازِ اَتھ منٛز روٗزِو سا تۄہہِ گۄڈنٮ۪تھ شریٖحت تہِ یہِ ہسا یِم حظ ترٛٲیِو کیٚنٛہہ بہ شریعت روٗزِو کیٛازِ شریعت چھُ باغَس کَلاے حظ اَدٕ پورِس نہٕ کانٛہہ بَلاے حظ اہن حظ ییٚلہِ باغ بَنو تَتھ چھِ کَلایہِ ہِنٛز ضوٚرَتھ بِلکُل طٔریٖقت چھُس پَتہٕ کُلۍ حقیٖقت یَتھ پھُلٲے مٲلۍ پَتہٕ گوٚژھ مےٚ بٲگرٲیتَن پانَس تہِ کھیٚتَن تہٕ بیٚیہِ کیٛاہ چھُس مگر ہُمہِ بغٲر آیہِ نہٕ کیٛازِ یہِ چھَس وٕچھان یہِ چھُ جامہَن لٲگِتھ نَگَے مہ پَکان یہِ چھُ شریٖحت اَمہِ پَتہٕ چھِ تَن طٔریٖقت اَمہِ پَتہٕ چھِ أڑی حقیٖقت اَمہِ پَتہٕ چھِ وَس بہرحال یہِ چھُ تِمن لُکن پٔزۍ پٲٹھۍ ٹاکارٕ جواب یِم سِلسِلن پَتہٕ لٔگِتھ چھِ یِم نہٕ یَژھان چھِ صوٗفی سِلسِلہٕ یِم زَن کٔشیٖرِ ہِنٛز رِوایت قٲیِم کٔر یَتھ زَن اَصلی وَنان چھِ کَشمیٖریت سۄ چھِ صوٗفیو زِنٛدٕ ترٛٲومٕژ دَپان رسول میٖر چھِ شاہبار ٹوٗرے چھِ أمِس ترٛوومُت أشکہٕ دُکان یہِ واشکو چیٚیِو ٹوٗرِ ٹوٗرے بِلکُل چھُ فرٛستبل پامپرٕ سَنٛدَر سٲنۍ درویشَن سٲنۍ فقیٖرَن دوستہِ خۄدایَن عبدُل سلام میٖر صٲبَن اَکھ سُہ أشکوان ترٛوومُت یوٚتنَس پٔزۍ پٲٹھۍ دَپان با نصیٖب واتان پرٛٮ۪تھ دربارَس بے نصیٖب تَتہِ چھُ حٲران تہٕ اِنشاء اللہ یُس یِمَن نِش یِوان تَتھ چھُ اللہ تعالیٰ حجت رَوٲیی کَران تِکیٛازِ یَتھ مرکزَس پٮ۪ٹھ چھُ یادِ الٰہی سَپدان عطاتِ رسول اکرم صلی اللہ علیہ وسلم سَپدان ییٚتِنَس چھُ سُے محبت یِوان بٲگرٕ یَتھ تصوُر چھُ رحمتن للعالمین اللہ تعالیٰ تھٲیِن أمِس فقیٖر سُنٛد سایہِ یَتھ قومَس پٮ۪ٹھ واریاہَس کالَس تہٕ یِمَن زیرِ سایہِ یِم چھِ تِمَن تہِ دِیِن پوشَن پاے تہٕ اَسہِ لوٗکَن یِم زَن یِمَن پَتہٕ پَتہٕ چھِ اَسہِ تہِ دِیِن توفیٖق تِکیٛازِ ییٚمہِ ساتہٕ دَپان دوستہِ خۄدا خۄدا نباشت ولے حظ خۄدا جُدا نباشت بہٕ کَرٕ فقیٖر عبدُل سلام میٖر صٲبُن وَژھِ وٕنۍ شُکریہ تِکیٛازِ یِم چھِ سماجَس منٛز أکِس سٮ۪ٹھاہ تھٔدِس ڈاکٹر سٕنٛز کٲم کَران دۄکھٕ دٲدۍ مِٹاوان سیٖنَن ہِنٛز کھایہِ کاسان
تُہُنٛد سر شُکریہ. الحمدُاللہ. السلام علیکم.